اسلامُ علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ آیہِ مےٚ کینٛژھو طرفہٕ اکھ تصویر اکھ سوزنہٕ یُس سوشل میڈیاہس پٮ۪ٹھ تہِ وایرل گٔے، یتھ منٛز نمازِ ہُنٛد اکھ عجیب اندازس اندر اکھ مذاق اکھ اوس کوٚرمُت، یتھ منٛز نمازِ ہٕنٛز توہین ٲس آمٕژ کرنہٕ۔ مےٚ ووت امہِ برونٛہہ تہِ واریاہ لٹہِ کامیڈین سمجھاوان زِ تُہنٛز لاین چھِ واریاہ خطرناک، خدا کے لیے خدا را مہٕ ٲسِو مذہبی چیٖز پنٕنٮ۪ن یِمن کامیڈین اندر یِمن ہسی مذاقس اندر انان کینٛہہ۔ پتہٕے لگیو نہٕ یہِ تمہِ ساتہٕ ایمان تہِ آسیو برباد گوٚمُت، کُنہِ ساتہٕ نٮ۪مازِ ہٕنٛز توہین گژھیو کُنہِ ساتہٕ، خۄداے سٕنٛز توہین گژھیو کُنہِ ساتہٕ، یا اذانہِ ہٕنٛز، فرشتن ہٕنٛز، یا جنتٕچ توہین گژھیو کُنہِ جایہِ۔ پتہٕے لگیو نہٕ ییٚمہِ ساتہٕ یوٗت کال ایمان منٛز تہِ درٛامٕتۍ ٲسِو۔ یِم چیٖز چھِ، یۄس نٮ۪ماز چھِ یہِ چھےٚ نٮ۪ماز، یہِ فرض اعظم ہے، یہِ چھِ دیٖنی شعار، اور کسی بھی دیٖنی شعار کا، دیٖنی شعار یعنی دیٖنی نِشانی، اس کی توہین کرنا یہ کفر ہوتا ہے۔ بتایو تۄہہِ سمجھ اکھ کتھ، مطلب کیسے یہ چیٖز لوگ کرتے ہیں، کِتھ پٲٹھۍ چھِو تُہۍ یہِ کران، تُہۍ کِتھ پٲٹھۍ چھِو تُہۍ مطلب برونٛہہ کُن واتناوان، خوف بھی نہیں ہوتا ہے یار۔ بہٕ تارٕ تۄہہِ کٲشِر پٲٹھۍ سمجھاونہٕ خٲطرٕ وَنہٕ بہٕ تۄہہِ اکھ مِثال اکھ۔ یِم سیاسی پارٹی چھِ آسان، پالِٹِکل پارٹیٖز جو ہوتی ہیں، یِمن چھُ پنُن پنُن جنڈا آسان سارنٕے۔ اگر اتھ جنڈس تہِ کانٛہہ توہین کرِ نہ، کانٛہہ اگر اتھ جنڈس لت موٚنڈ کرِ، یہِ توہین برداشت نہیں کر سکتے ہیں۔ اگر یِمن تگہِ یہِ اس کو قتل کر دیں گے۔ مُلک کنٹریٖز، ہر کسی کو اپنا اپنا جنڈا ہے، تمام مُلکن چھِ پنٕنۍ پنٕنۍ جنڈ۔ اگر کوئی کسی مُلک کے جنڈے کی توہین کرے گا، اگر یِمن تگہِ اس کو قتل کریں گے، یہ کوئی برداشت نہیں کرے گا، کیونکہ جنڈا ان کی نشانی ہے، یہ اس کو اپنی شان سمجھتے ہیں، اس کی توہین برداشت نہیں کرتے ہیں۔ غیر مسلم وقت ان کے جو مذہبی چیز یِم تِمن چھِ، اگر کوئی اس کی توہین کرے گا نا، وہ سیدھا اس کو قتل کر دیں گے، وہ اس کو مار دیں گے، تِکیازِ تِم ہیٚکن سُہ برداشت کٔرِتھ، تِم کرنہٕ تہِ چیٖز برداشت کینٛہہ کہِ کوٚی ان کہِ مذہبی چیٖز کہِ توہین کرِ۔ وۄنۍ وٕچھِو تُہۍ یِم پانس مسلمان ونان چھِ، نمازن ہٕنٛدۍ مذاق تہِ چھِ یِمے کران، روزن ہٕنٛدۍ مذاق تہِ کران یِمے۔ أکِس چھُنہ رمضان یِنہٕ وول، آپ دیکھ نہ رمضان کہِ روزو مےٚ یہِ روزُن کا کیٛاہ مذاق اُڑایں گے، کیازِ اسہِ چھُ نہ ویو رٹٕنۍ، ویو حاصل کرنہِ ہے، ویو چھِ بناوٕنۍ۔ پتہٕ چاہے نمازِ توہین کرو أسۍ، پتہٕ چاہے روزن أسۍ توہین کرو، یِمن چھُنہٕ تتھ سۭتۍ کِہیٖنۍ۔ چاہے روزن مذاق گژھِ، نمازن، قۄرانس گژھِ تن مذاق، کچھ بھی ہو، یِمن چھُنہٕ تتھ سۭتۍ کِہیٖنۍ۔ یِمن چھِ پنٕنۍ ویو کماوٕنۍ، اور ویو کہِ ذٔریعہٕ یہِ لوگ پیسے کماتے ہیں، اس کے لیے یہ دین کا مذاق اُڑاتے ہیں۔ ییٚتٮ۪ن ہُم نہ چھِنہٕ کران پنٕنہِ جنڈٕچ توہین برداشت، أسۍ کَتہِ کرو نٮ۪مازِ ہِنٛز توہین برداشت؟ یہِ تو فرض اعظم ہے، وہ تو اپنے مذہبی چیٖزن کا وہ برداشت نہیں کرتے، ہمارا دین حق ہے، أسۍ کَتہِ کرو نٮ۪مازن ہِنٛز توہین برداشت؟ ہم روزوں کی توہین کہاں سے برداشت کریں گے؟ پھر سے میں کامیڈینس کو پھر سے رِکویسٹ کرتا ہوں، وۄنۍ یہِ فوٹو کَتیُک چھُ، کیٛاہ چھُ، ہمارے لیے تو نصیحت ہے نا کہ ہمیں اس سے بچنا ہے۔ کون اپنے ماں باپ کی کوئی توہین برداشت کر سکتا ہے؟ کہاں کریں مٲلِس ماجہِ مذاق اُڑاوُن برداشت؟ کوئی اگر کسی کے ماں باپ کا مذاق اڑائے گا، اس کے بھائی بہن کا مذاق اڑائے گا، یہ ہیٚکیٛاہ کانٛہہ برداشت کٔرِتھ؟ نہیں کرے گا نا، تو نماز کا کہاں سے ہو گیا؟ نماز تہٕ روزن ہُنٛد کَتہِ چھُو تۄہہِ مذاق برداشت گژھان؟ بہٕ چھُس تۄہہِ رِکویسٹ کران بیٚیہِ خۄدا کے لیے اکھ کٔرِو یہِ ویٖڈیو شِیر تہِ، یُس تہِ کامیڈین چھُ، جو بھی کسی بھی لیول کا کامیڈین ہے، تٔمِس واتنٲو یہِ ویٖڈیو، کیونکہ بس مےٚ وٕچھُن کامیڈین، مطلب کٲشِر کامیڈین، ان کی ویٖڈیوز میں بھی دیکھا، ان میں وہ کفر بکرے ہوتے ہیں یار، خدا کی قسم کھا کر کیا تِم چھِ کفر آسان ونان۔ کیسے میں لوگوں تک وہ پیغام پہنچاؤں، کتھ پٲٹھۍ سمجھاؤ بہٕ تۄہہِ؟ کیونکہ بسا اوقات، مطلب کیٛاہ وَنو بہٕ تۄہہِ، ایسے ایسے ایمان برباد کرن وٲلۍ چھِ یِم جملہٕ آسان ونان، اگر لُکھ تتھ پٮ۪ٹھ رٲزۍ گژھن، یہِ سمجھن مےٚ کیٛاہ چھُ ونان، پتہٕ دپن لُکھ یہِ بالکل صحیح چھُ، ترٛاونس اسُن، سننے والے کب ایمان برباد ہوگا، مۄکلیو نہ سورُے، گوٚو نہ ختم، اب کیٛاہ بچا؟ وۄنۍ ٲسۍ تن پوٗرٕ زندگی، مرنے کے بعد پھر ہمیشہ دوزخ ٹھکانہ ہوگا، تِکیٛازِ یُس کفر کِس حالتس منٛز مرِ وہ جنت میں نہیں جائے گا۔ یہ سیٖریس سادی باتیں کیٛاہ، یِم چھُنہ تۄہہِ سمجھ تران کِہیٖنۍ کہِ یار ہمیں اپنے مذہب کا مذاق نہیں اُڑانا ہے، مذہبی چیٖزن کا مذاق نہیں اُڑانا ہے۔ اس لیے بہٕ چھُس تۄہہِ گُزٲرِش کران، خۄدا را اکھ کٔرِو یہِ ویٖڈیو شِیر تہِ، سپوٹ کٔرِو، مےٚ دِیِو ساتھ تہِ، اتھ رِلیٹِڈ ہیٚکِو تُہۍ میٲنۍ باقٕے ویٖڈیو تہِ یوٗٹیوٗبس پٮ۪ٹھ وٕچھِتھ، انشاء اللہ اگر تُہۍ تِم وٕچھِو، تِم شِیر کٔرِو، تمہِ سۭتۍ تہِ پیٚیہِ کٲفی فرق۔ مےٚ ہمیں بڑی بہتریٖن انداز میں کوٗشِش کی ہے کہِ ان لوگوں کو ہم روکے، ان کو سمجھایں، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ وارٕ، چوٗنٛکہِ یہِ گٔے بَڑٕ دِل آزٲری اَسہِ یِتھ پٲٹھۍ سُہ فوٹو وایرَل گوٚو، وۄنۍ گژھِ یہِ ویٖڈیو تہِ تُہۍ وایرَل کَرٕنۍ اَتھ جوابَس اَندَر، یِس کو بھی آپ عام کَرِنۍ، تِکیٛازِ لُکھ سَمجھن، اِن کو پَتہ چَلے کہِ ہمارا دیٖن کوٚی مذاق نہیں ہے، سٲنۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ یِمَن گژھِ نہٕ ذہن گژھُن خراب کینٛہہ، بیٚیہِ اَکہِ تربیت بَنے کہِ یار نٮ۪ماز چھُ رٮ۪سپٮ۪کٹ کَرُن، ہمیں نٮ۪ماز کا رٮ۪سپٮ۪کٹ کَرُن، اِس کو ادا کرنا ہے، اَسہِ چھِ دیٖنَس رٮ۪سپٮ۪کٹ کَرُن، اِس کی توہین کبھی برداشت نہیں کرنی، ہر أکۍ کا یہِ ذہن بَننا چاہیے۔ یہِ کٔرِو تُہۍ ویٖڈیو ضروٗر شِیر۔ اَسلامُ علیکُم ورحمتہ اللہ وبرکاتہ۔